اسلام علیکم دوستو یمس یہ آز ون اس ون زیو اگر آز کھانا لیک تہ کڑ کھان پرواہ چھ مگر مہربانی کرت غلط ون بروٹ وزو تھی ویڈیو لاسٹس تام یہ پہ تہذ رائے آس تی ون زیو پہ کمنٹن مز دوستو بکر تہ بروٹ کن ویڈیو کلپ اک پلے تہ وزو ات ویڈیو کلپ مز کت کھ اک بزرگ خاتون مطلب کم حرکت ات مز کران کم بد حرکت کران چلو دوستو ساروی کھت بروٹ وچو تھی ویڈیو کلپ تمہ پہ کرو بروٹ کن بی کھ چلو دوستو وچھو تہ ویڈیو کلپ یہ بزرگ زنان مہنیو کیا پنس عصمتس کران کت کن کم بد حرکت کران مطلب بیہ تہ عوامس بروٹ کن وچھو تہ امس کتہ آس پاس کتہ مرد امس مگر امس پنہ پان کہین تہ احساس گھن پنہ عزت کہین تہ احساس گھن چلو دوستو وچھو تہ تمہ پتہ کیا اتن کران تھی وچھو نفر تہ ڈانس کران مگر یل امس نفرس امس خاتون کن نظر پیوان یہ منچن یہ پہ امس ام سندس عصمتس پہ ڈپٹ تھوان نتس نہ امس نفرس اس الاؤڈ امس خاتون یت کن تھپ کرنس مگر یہ خاتون پانے بے شرم امی موجود پہ امس مجبوری سان امس تھپ کریں امس خاتون اس اتن ضرور تو ضرور ڈانس کران تک ام سز زیادہ خوشی تک یہ پارٹی ول یہ لیج وائے تراؤن اگر وی یہ لیج وائے تس تراؤن تیل تہ پہ امس یت کن مطلب بے شرمی سان پہ امس یت کن نغمہ کریں کی چلو اللہ تعالیٰ دین ہدایت چانے پہ دین اس تہ آمین سم آمین.